خۄدایَن یُس تہِ کانٛہہ چیٖزا دُنیاہَس منٛز پٲدٕ چھُ کوٚرمُت، سُہ چھُ تٔمۍ کوٚرمُت أکِس اِنسان سٕنٛدِ خٲطرٕ پٲدٕ۔ یعنی اِنسانَس یۄس کانٛہہ نعمت دُنیاہَس منٛز اَتھِ چھےٚ یِوان، یہِ چھُ أمِس اِنسان سٕنٛدِ خٲطرٕ۔ تہٕ کُنہِ کُنہِ ساتہٕ چھِ أمِس اِنسانَس پنٛنہِ حیثیت کھۄتہٕ، یعنی یوٗتاہ نہٕ أمِس ضروٗرت آسان چھُ کِہیٖنۍ، تَمہِ کھۄتہٕ زیادَے چھُس خۄدا صٲب عطا کران۔ ولی اکھ وقتا چھُ واتان، یِم نعمات چھےٚ بنٛد گژھان، اِنسانَس تام چھُنہٕ کِہیٖنۍ واتان، اِنسان چھُ نالو فریاد دِوان۔ کٕم وجہ چھِ تِم چیٖز بنان، یِمو سۭتۍ یِم نعمات اِنسانَس تام واتان چھِنہٕ کِہیٖنۍ تہِ نہٕ؟ کٕم چھِ تِم وجہ بنان، یِمو سۭتۍ اِنسانَس خٲطرٕ یِم نعمات چھِ وَتہٕ بنٛد چھےٚ گژھان؟ أزکِس درسَس منٛز امام زین العابدین علیہ السلام سٕنٛدِ حدیث مُطابق، یِم چیٖز سانٮ۪ن نعماتن رُکاوٹ بنان چھِ، تِم چیٖز یِمو سۭتۍ نہٕ اَسہِ تامَتھ نعمات واتان چھِ کِہیٖنۍ تہِ نہٕ، تِم چیٖز یِم خۄداے سٕنٛز نعمات أکِس بنٛدٕ سٕنٛدِ خٲطرٕ بنٛد چھِ کران، تِم کرو أسۍ أزکِس درسَس منٛز بیان۔ أعوذ بالله من الشيطان اللعين الرجيم۔ بسم الله الرحمن الرحيم۔ الحمد لله وصلى الله على أهلها۔ السلام عليكم ورحمة الله وبركاته۔ امام زین العابدین علیہ السلام فرماوان، یِم تمام دُنیہٕچ نعمات أمۍ خۄدایَن أمسٕے اِنسان سٕنٛدِ خٲطرٕ تھایمَژٕ چھِ، یِم نعمات چھِ أمِس پٮ۪ٹھ بنٛد گژھان۔ کٕمَن جایَن چھِ تِم بنٛد گژھان؟ امام علیہ السلام فرماوان، یِمو منٛز گۄڈٕنیُک اکھ چیٖز چھُ ظُلُم کرُن باقیَن پٮ۪ٹھ۔ اصلاً یُس ژٕ یہِ ظُلُم کران چھُکھ، یہِ چھُکھ نہٕ ژٕ بیٚیِس پٮ۪ٹھ کران کِہیٖنۍ تہِ نہٕ، بلکہِ یہِ چھُکھ ژٕ پننِس نفسَس پٮ۪ٹھ ظُلُم کران۔ اِنسان، اگر ژےٚ ظُلُم کوٚرُتھ أکِس شخصَس پٮ۪ٹھ، یہِ ظُلُم نہ چھُکھ نہٕ ژٕ أمِس کران، بلکہِ یہِ چھُکھ ژٕ پننِس پانَس کران۔ کیٛازِ؟ ژےٚ کوٚرُتھ أمِس ظُلُم، یہِ ظُلُم روٗد خٲلی 10 مِنٹَن، 5 مِنٹَن، ؤرِیَن، 10 ؤرِیَن، 20 ؤرِیَن۔ البتہ ژٕ چھُکھ پَنٕنۍ زندگی تا قیامت، یہاں تک کہ قیامتہٕ پَتہٕ تہِ أمۍ سُنٛد مقروض بَناوان۔ تہٕ اَمہِ پَتہٕ چھُکھ پَنُن پان اَتھ ظُلمَس منٛز مُلوث کران۔ ژےٚ کوٚرُتھ وٕنکٮ۪س أمِس اذیت، پگاہ دِیہِ خۄدا ژےٚ اذیت اَمہِ ظُلمہٕ بدلہٕ۔ امام زین العابدین علیہ السلام چھِ فرماوان، گۄڈٕنیُک گۄناہ ییٚمہِ سۭتۍ اِنسان سٕنٛز روٗزی أمۍ سٕنٛدِ خٲطرٕ کم گژھان چھِ، گۄڈٕنیُک گۄناہ ییٚمہِ سۭتۍ اِنسان سٕنٛز نعمات أمۍ سٕنٛدِ خٲطرٕ کم گژھان چھِ، سُہ چھُ ظُلُم کرُن باقین پٮ۪ٹھ۔ دوٚیِم چیٖز فرماوان امام زین العابدین علیہ السلام، تِم عادات یِم خیر آسان، تِم اصٕل عادات یِم زن خۄدایَن مستحباتن منٛز قرار آسان دِتمٕتۍ۔ أسۍ وَنو یِتھ کٔنٮ۪تھ، پنٕنۍ مستحبات، پنٕنۍ سُنت رسول صلی اللہ علیہ وآلہ وسلم، تِم عادات یِم ژٕ بہتری خٲطرٕ انجام اوسُکھ دِوان، تِم یَلہٕ ترٛاوٕنۍ۔ مثلاً ژٕ اوسُکھ صدقہٕ دِوان، سُہ ترٛاوُن یَلہٕ۔ مثلاً ژٕ اوسُکھ قرآن پران، سُہ ترٛاوُن یَلہٕ۔ مثلاً ژٕ اوسُکھ نماز شب پران، سُہ ترٛاوُن یَلہٕ۔ مثلاً ژٕ اوسُکھ معصومیٖنن، امام حسین علیہ السلام سٕنٛدِ خٲطرٕ خرٕچ کران، سُہ یَلہٕ ترٛاوُن۔ یِم چیٖز، یِم اصلہِ کامہِ، یِم نیک عادت یَلہٕ ترٛاوُن چھُ وجہ بنان کہِ ییٚلہِ ژےٚ یِم نیک عادت یَلہٕ ترٛٲیِتھ، خۄدا چھُ چانہِ خٲطرٕ یِم نیک نعمات بنٛد کران۔ ترٛیٚیِم چیٖز فرماوان امام زین العابدین علیہ السلام، امر بالمعروف یَلہٕ ترٛاوُن۔ کہِ اگر ژےٚ وٕچھُتھ ژےٚ برونٛہہ کنہِ چھُ کانٛہہ غلط کران، اگر ژےٚ وٕچھُتھ ژےٚ برونٛہہ کنہِ چھُ کٲنٛسہِ امر بالمعروف نہی عن المنکر کرنٕچ ضروٗرت، اگر ژےٚ یہِ یَلہٕ ترٛووُتھ، ژےٚ کٔرٕتھ نہٕ یِمن کِہیٖنۍ، ژےٚ برونٛہہ کنہِ گٔیہِ اکھ غلط کٲم انجام، ژےٚ رُکٲوتھکھ نہٕ یِم کِہیٖنۍ تہِ نہٕ، ژےٚ ہووُتھ نہٕ یِمن اصلٕچ وتھ کِہیٖنۍ تہِ نہٕ، یہِ چھُ اکھ سبب بنان، یہِ چھُ اکھ وجہ بنان، ییٚمہِ سۭتۍ سون رزق، ییٚمہِ سۭتۍ سانہِ نعمات اَسہِ خٲطرٕ بنٛد گژھان چھِ۔ أسۍ چھِنہ وَنان، "یہِ چھِ غلط کران، مےٚ کیٛاہ أمِس کَرُن، مےٚ کیٛاہ أمِس سۭتۍ کٲم، مےٚ چھُ پننہِ قبرِ وَسُن، أمِس چھُ پننہِ قبرِ وَسُن۔" مگر امام علیہ السلام چھِ فرماوان، ژےٚ پٮ۪ٹھ چھُ امر بالمعروف نہی عن المنکر کرُن واجب۔ اگر نہٕ ژٕ یہِ امر بالمعروف نہی عن المنکر کرکھ کِہیٖنۍ، اَتھ پٮ۪ٹھ وۄتھی پگاہ سوال، ژےٚ یی پرٛژھنہٕ، تہٕ دُنیاہَس منٛز یِن چانہِ نعمات چانہِ خٲطرٕ کَٹ کرنہٕ۔ ژوٗرِم چیٖز چھِ فرماوان امام زین العابدین علیہ السلام، کفرانِ نعمت، یعنی یِم ژےٚ نعمات یِنَے دِنہٕ، تِمن ہُنٛد اِنکار کرُن۔ اے خۄدایَن چھِ نعمات دِژمَژ، ژےٚ دیُتُے خۄدایَن اعزاز، یِم ژےٚ نَرِ زنٛگہٕ خۄدایَن دِژنَے، یِم چھےٚ خۄداے سٕنٛز نعمات چانہِ خٲطرٕ۔ خۄدایَن یہِ رسالت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛز چانہِ خٲطرٕ تھوٚو، یہِ چھِ نعمات چانہِ خٲطرٕ۔ خۄدایَن یِم اہل بیت اطہار چانہِ خٲطرٕ مشخص کٔرۍ، امام علیہ السلام چانہِ خٲطرٕ مشخص کٔرۍ، معصومیٖن علیہ السلام چانہِ خٲطرٕ مشخص کٔرۍ، یِم چھِ چانہِ خٲطرٕ نعمات الہی۔ یا یِمو نعماتو علاوٕ باقٕے یِم دُنیاوی نعمات، چاہے کھٮ۪نہٕ رٔنٛگۍ، چٮ۪نہٕ رٔنٛگۍ، لاگنہٕ رٔنٛگۍ، یۄس کانٛہہ نعمات خۄدایَن ژےٚ عطا کٔرنَے، اگر ژٕ اَتھ اِنکار کَرَکھ، امام زین العابدین علیہ السلام چھِ فرماوان، چون یہِ اِنکار کَرُن چھُ وجہ بنان چانٮ۪ن نعماتن ٹھوٚر۔ چون یہِ اِنکار کَرُن چھُ وجہ بنان کہِ ژےٚ خٲطرٕ چھِنہٕ خۄداے سٕنٛدۍ نعمات اَمہِ پَتہٕ یِوان کِہیٖنۍ تہِ۔ تہٕ پوٗنٛژِم چیٖز فرماوان امام زین العابدین علیہ السلام، یُس کانٛہہ چیٖز خۄدایَن ژےٚ دیُتُے، تَتھ کر شُکُر۔ اگر نہٕ ژٕ شُکُر کَرَکھ کِہیٖنۍ، ناشُکری ادا کَرَکھ، چانہِ نعمات چھِ چانہِ خٲطرٕ بنٛد گژھان۔ یا امام علیہ السلام، اسہِ ؤنۍ تو یہِ شُکُر کیٛاہ گوٚو تہٕ ناشُکری کیٛاہ گٔے؟ دپان امام زین العابدین علیہ السلام، شُکُر گوٚو سُہ چیٖز یُتھ ژےٚ عطا کرنہٕ یی، یہِ لاگکھ ژٕ صحیح وتہِ پٮ۪ٹھ۔ مثلاً، اے جوان، اگر ژےٚ جوٲنی دِنہٕ آیے، یہِ جوٲنی اگر ژٕ صحیح وتہِ پٮ۪ٹھ خرٕچ کرکھ، اتھ چھِ ونان شُکُر۔ اگر ژٕ یہِ جوٲنی غلط وتہِ پٮ۪ٹھ خرٕچ کرکھ، یہِ چھےٚ ناشُکری۔ یعنی یہِ ناشُکری، پنٕنۍ تِم وسٲیِل، پنٕنۍ تِم چیٖز یِم ژےٚ خۄدایَن عطا کٔرۍ، یِم اگر ژٕ غلط وتن پٮ۪ٹھ لاگکھ، حرام وتن پٮ۪ٹھ لاگکھ، تِمن وتن پٮ۪ٹھ لاگکھ یِمو خٲطرٕ خۄدایَن ژےٚ اِنکار آسی کوٚرمُت، اتھ چھِ ونان ناشُکری۔ تہٕ یہِ چھُ اکھ وجہ بنان ییٚمہِ سۭتۍ خداوندِ کریم سانہِ خٲطرٕ سانہِ نعمات بنٛد چھِ کران۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس الدعا۔